پاکا او یما در یم گنٹ کڑے نرینا تگ آس خدایس اہن ستار کاکا اچ کیوں بسی یا اچ کرن نا تے یا چھ زیادہ دور ہیت نسا اس نا کنن من جم گنٹ کلا کار و جل جل اور کیا با اجی سو پاکا ہا والا اس کیا بیت چھ کران اچ کم ہم چھ پتہ مجرا دیو نا تے کیا کران اچ اوہو اے لوج وکم السلام علیکم رات کٹ اوسو کرما رات اوسو تھاو گما سوئی ہم ڈاکٹر اے دوہیا ونی تیمے وکھل تاسا خبر کبر پھیران چکل اوسو سدارا اے سو ساو وچ واریا بیمار بوس اس تیم زیر دیو ہا اچھا اچھا رو دوہیا ونی وکھل وکریو کام مکلیو جل جل بوسا اتنا اڈی کرو جو ناس کرانا شی پوس ہتا پوس کو تو گسن پوس گئے وار کار سانکرس پہ بوسا اے ساکرا دا ساج دور پنگا سا اچھنا اس گاری مجبوری ہے مے وانت اچھنا اس گئے تی گاری ایال ہے مے وانت مے کیا نائی کیا دتم لاٹ بت چل موسا گسن نہ کون تمن تا پخ ینت چلن بعد ما پونس مکلو یا کچو مکلو سوری اتنا ادلی کرو جو کیا اے ناز مکلاو اس مگر پونس اس کر جس دشتی موسا گسن نہ کون کر کام بیا سو جی چائی دما تو ور چائی کیا وسان کر کام اے ناز چائی دما سو جی نور کا سو جی گسو جی ایمی سایتے مجھے لالا سے چائے پیال ہوئی مگر اتنا اڈی کو جو یم مس کے نہس یم ساز مغلاو سوری یہ جال یا کوئی بے مے پک بے نظر بے نیر اس تو مے ستا پٹ بول تو شین نرکا اے یا چھ تھاوا سان کر اس پر تو تا گس پرائی ایم اس اچھا کائیں می دو کرن اچھا اساں مجبور کیا چھ اساں تاوش کرن حضور تو واد پور دنیا تو مگر گل نہ ترکن لو بہت خبر کیا بگر میون گل بوجھ سا محبت گل یاون پکان سڑکہ سہ باسان زن پکان نند بون کیا پتا بہت مے سی کر لو تلا نیر یپ نا میون گل یور نیر یپ باہ فٹ سڑک بوز تے میون میری کت بوز مے کورت ژے سور ہے کوردم اندر دل سور ہے سور با گومت پنس گلاس پا فدا افسوس ہولا وا مامی بڈ منزے نیری یپ اچھا تے بی نیری یپ گل تراونے اونی چانن خیالن مز مہر ہو زندگانی زونی ادلہ بدل آسا وہ کیا کرس ہم سارے نوشے حصہ کور مے پانے مے کتہ سا اونے بیاکھ حصہ کرنی اکھ کنال دتم اکس آسا تو کر چھپ گسا یہ ونکس گوت وقت یوتھ آسا دہ حالس دم بہ دون جورہ الگ دہ حالس دم ہے بس غم چھ گسند مگر بہت دلگ درال
کَرے تہٕ کَرِ کیٛاہ؟ بَس یِمَے غم چھُ ہَسا ژےٚ چھِ ہیوٚتمُت بٔلۍ ہیٚتمُتَے پریشٲنی، تِم آسان پانہٕ ؤنۍ کَران ٲش، تِم آسان خۄش ووش ترٛاونہٕ. اَدٕ کیٛاہ کَرٕ ووش آسہِ ترٛامِس مَگنِس پٮ۪ٹھ، أمۍ چھِ نَم أنٛدٕرۍ أنٛدٕرۍ صُلح کٔرِتھ. اہن مےٚ وَن تہٕ ژٕ اَکھ چیٖز، جَبَر تہِ ما کَرٕہَس، آس نہٕ ژےٚ سۭتۍ وار. اے سُہ کَسا دِہے مار، سُل نَسا چھُنہٕ کھۄژَن وول کٲنٛسہِ. نَتہٕ چھَنا مےٚ پَے ژےٚ چھے چَمٕژ ہَتہٕ گۄلٕچ ترٛیش. ہے ٲے سا پیش میٛانٮ۪ن دُشمَنَن، ژٕ کَسا وَنان مےٚ ٲے پیش؟ ہے مےٚ نَسا ووٚنمَے نہٕ پیش، ہے بوزان کیٛاہ چھُکھ؟ اَلہٕ کُلِس چھُکھ بوزان تُل کُل، یورٕ زانٛہہ بوزاکھ یورٕچ کَتھ؟ ہے ژٕ کَڑکھا مےٚ رَتھ، کَڑکھ رَتھ ژٕ. ہے گۄناہ تہٕ اعمالہِ بَد، ہے کۄسا شہمت گٔے مےٚ اگادِ، سا ووٚنمَے نہٕ رَتھ، ہے کۄسا شہمت گٔے مےٚ اگادِ، یِمَن کَنَن أنزے دَوا، لٲجمٕژ چھےٚ ترٛےٚ فُٹ گاگَل. ہے ژےٚ ووٚنتھا مےٚ ژٕ گوٚو پاگل؟ ہے ژےٚ کیٛاہ سا رووُے؟ ہے مےٚ نَسا ووٚنمَے نہٕ پَگل، ہے شہمت گۄناہ کَر سا پانہ. ہے دَم کَتھ سا گٔے، کَتھ کَر سا، وَنہٕ کیٛاہ؟ مےٚ روٗدا وَننَس وار؟ ہے ژٕ دِکھا مےٚ مار؟ ہے ژٕ کیٛاہ سا، ہے مےٚ نَسا ووٚنمَے نہٕ مار، مار واپس دگان چھُ دِمنے بلاے خاب چھے زُنے زون دِمنے ہاے زون دِمنے افسوس. ہے یہِ کُس نا افسوس، ہے یہِ چھُ گُلہٕ، ہے یہِ چھُ افسوس. ہے مجلالا مجلالو، بہٕ گوٚژھ نہٕ یوٗرۍ کھسُن. ہے مجا نیٚبرۍ کَنۍ چھی نہ یہِ گُلہٕ؟ اچھا أمِس دَپ مولہٕ چھُنہٕ ییٚتہِ کِہیٖنۍ، سُہ چھُ گوٚمُت خبر کوٚت. بہٕ کیٛازِ وَنان اَپُز؟ ہو یا کھسہِ یوٗرۍ وَن سُہ چھُنہٕ ییٚتہِ کِہیٖنۍ، ژٕ ٹٕکھ. تیٚلہِ ہا وَنَس بہٕ مول چھُ دَپان بہٕ چھُسَے نہٕ ییٚتہِ. ہو یہِ نہ وٕنۍکٮ۪س نہٕ، یہِ نہ وٕنۍکٮ۪س نہٕ، تیٚلہِ ہا گژھِ شوٹَس اگر تیٛاہ واریاہ گژھِ واریاہ گژھِ. دَپُس مولہٕ چھُ گوٚمُت خبر کوٚت، کیٛاہ دٔلیٖل خٲرٕے چھا؟ نیر تُل ٹٕکھ. اَہن حظ کیٛازِ ژےٚ کیٛازِ چھُے کوٚرمُت؟ ہے مےٚ چھا پَے تی وَن ژٕ، دَپُس سُہ چھُنہٕ مول ییٚتہِ، یہِ نہ یور تہِ آسہِ نہٕ یُتھ نہ یور کھسہِ. ادا ادا ٹھیٖک حظ چھُ، جل جل حظ جل جل. ہاں وۄنۍ گوٚژھ نہٕ یوٗرۍ یُن. کٲجہِ گُل کاکا ژٕ کیٛاہ کران کرٮ۪کھ رٮ۪کھ خٲرٕے چھُ؟ وَنتا مےٚ یہِ نُرٕ کَتہِ چھِ؟ کیٛازِ کیٛازِ تٔمۍ سا کَرے بہٕ نِکۍ نِکۍ دانہٕ. ہا کیٛاہ دٔلیٖل خٲرٕے چھا؟ میانہِ خانٛدانہِ کٔرمٕژ وَتہٕ کامَن. ہا ہے کٔمِو ژےٚ ژےٚ کیٛاہ وَننَے؟ کَڑُن سُہ نٮ۪بر، ژٕ وَن مےٚ سُہ کَتہِ چھِ. سُہ حظ چھُ گوٚمُت اور، سُہ نہ چھُے نہٕ ییٚتہِ. کوٚت چھُ گوٚمُت؟ سُہ گوٚمُت شہر. تٔمۍ حظ دٔپۍ زِ گُلہٕ اوسُے آمُت یوٗرۍ، سُہ ترٛایی نہٕ کیٚنٛہہ. تٔمۍ کیٛاہ چھُ کوٚرمُت؟ کَردَم مےٚ چھُ وَنان تٔمۍ کیٛاہ چھُ کوٚرمُت، سُہ حظ چھِ میٛانہِ زَنانہِ کَران تنٛگ. اَدا اَدا بہٕ وَنَس پانَے، کیٚنٛہہ نہ چھُنہٕ پَرواے. آ دٔپۍ زِ ترٛایی نہٕ کیٚنٛہہ. اَدا سہلٕے حظ چھُ، دانہٕ کَرَس. اَدا کیٚنٛہہ نہ چھُنہٕ کیٚنٛہہ نہ چھُنہٕ. آ اَدا اَدا. ہے وۄنۍ چھُنہٕ پَتہ یہِ کہِ یہِ کوٚت گوٚو، وۄنۍ گوٚژھ نہٕ یوٗرۍ کھسُن شوٹھَس، کیٛاہ بہٕ آیہِ زہرِ آز. ہاں شہمت کیٛاہ سا، مےٚ سوزیٛا پَنٕنۍ کِنۍ اور یہِ مَجہِ لالہٕ، وۄنۍ چھا پَے اَپٲری مہ کوٚڑُن؟ ہاں ہے مگر وَن سا ہے مَجہِ لالہ، یہِ وَن تۄہہِ یہِ گُلہٕ ٹھوٗل گوٚو؟ اہن حظ آ گوٚو، دَپان اوس مول کَتہِ چھُ، تٔمِس کَرے بہٕ نِکۍ نِکہِ دانہٕ، ژےٚ کیٛاہ چھُے کوٚرمُت؟ ہَتا مےٚ کیٛاہ کَرِ، مےٚ گژھِ آسٕنۍ زوٗن سۭتۍ، مےٚ کیٛاہ کَرِ أمۍ سُنٛد وَنُن؟ اہن ژٕ کیٛازِ چھُکھ تٔمِس زوٗنہِ ہاں پَتہٕ پَتہٕ، تٔمِس چھُنہ خانٛدر کٔرِتھ؟ ہَتا مےٚ آسہِ تٔمۍ سُنٛد گوٚمُت أنٛدری محبت، وۄنۍ کیٛاہ کَرٕ؟ صرف ژےٚ پَنٕنۍ فِکِر، میون سونٛچے بہٕ یَتھ نَسا اَنورٕے چھُس، اَدٕ ژٕ چھُنہٕ اَسہِ میٛٲنۍ فِکرا کانٛہہ؟ ہے اَہن ژےٚ کیٛاہ کَرے بہٕ ٲش کٔرِتھ خانٛدر، ژےٚ کیٛاہ چھِ کۄس پریشٲنی ٲسۍ ژےٚ؟ ژےٚ کَرَس بہٕ دۄہے ہوٚکھی ٲش، کَتہِ چھُ کَرناوان ٲش، بٔلی چھُکھ وَنانٕے یوتاہ دۄہے ووٚنُس اَپُز. دوٚپَے ہا مَجہِ لالا یَپٲرۍ ہا، یہِ چھا خانٛدر کَرُن سہلٕے؟ ہاں یہِ چھا ژوٚٹ تھٔرٕنۍ؟ ہے باقٕے چھُنا کَران،
تم چھنا کران ژے ون تم دوے وکل آج چھ کران صبح صبح چھ کران کلکت بل چھ تھاوان مے ہٹ مٹ چھ تھاوان مے ائی بوتانس مز کران چھ بلی کی نا ہتا ما ہے پریشانی یہ کو وچھ مجلالا اے مے کون ہا اے وچھ وچھا چھ بون کن یپر ہا مے چھ ون مت ایکس گھر ولس چون ہا دپون بیم تور گھر وچھنے لڑکہ وچھن پتہ چھ سہلے اوترہ ووت نا ایکس سہ نا پتہ کیا کرو رپے دویا ہتا مجھے پورے چھ پتہ رجسٹر کینسل اے تمنا نے برابر دی او چینا اے نے برابر دی نے پونس اے وند جنس مے تے پونس اج مے دیت مے تکا دیت نے تیمس اے گڈا دماسا پونس گڈ چھ آسان بوچھن کور کی چھ گھر کی چھ گڈ کا دما تمس پونس آنتی کرک و یمس تے نا امن چھ آمس برابر دی بوز ہی کون مجلالا اے یپر ہا کات بوز تا امن چھ آمس برابر دی یم چھ آمت اوتر یورا وشنیم امن چھس بوتی آمت پسند آل خاندار اے مت چکا چنج ہجے کدا چکا چھ تم پسند بکا تم پسند یم اے تو چھکن آمت تم پسند ا چون کات ضروری دی و مے چھ کہن تے پریشانی یپر مجہ دون ترین دون تام تھا وچھن تم یتہ گھر وار اچی کرے بچ خاندار بولتا بنا مانے نہ و مے کا جلد جلد خاندار نہ تا چلے بیت اے چا کرے بو ال اتریش خانداری گیم گام کر گسو پریشان مجن خاندارن وچھت بولتا چون ایک قسم چھ پوز بس انو اد کیا گڈ بوز کات چا تیسنا گسنا اس نیت کنسے ادا تلا چھ ٹھیک ہا ادا باکا سا والا چکر تھا پر کود گسا اجے کم اور یہ دشتی واپس بنان چھ تم زن آئے آہنو بکوس یت کوس یت کیمس وچھن تیل نا گسے نہ بدلے بہ میتی نہ سن ہے نا گس کر چکرا وکرا بیترا امن گپن گاس دو وٹھوت آن تو سو میں پھٹ مٹے او پاتی ند پوت پات کرک وانا سب کرے ہے نا میں چھ کرون زون اس کاس ہے او یا مری یو اس چھانا ونی یو اس ان سو سب کرارا یا مری یتی نہ سن اگر بس بروکن گیا دا میں گاز اج زور س نہ جو کہ ایم سود اے آہنو یا کری کھتا بانی رے باگ اس گننی وہ جلدی یہ جو اور واپس ادا ٹھیک ہے جو ہے دپا جو کوتا شت ساتھ شی ایم اے چھ پتہ خاندار کرن جو سال ہے ہاں سا وا کرو اس ہیما چھ سلکا ہاں آن سا سوی چھو شوٹ کیا با پھساو اوتر لوین مولاس اد آج چھ مین وار چھنا سلا بہ پھیر واپس آن سا تی روز ٹھیک مجھ در مجھے آن سا اے مجلال مجلالو اے مجلال اے مجلالا اے مجلال اے چکون سا چلان چکون چلان کہین نا مے گو گھر اک چیز مشت تو درایس واپس اے آز ون چھ آز کس تاپ اوس ژٕ درک تاپس تاون مے آن سا آز تا پچاس اوتر لوین مولس آز چھ شاید مے اے ژٕ کیا پانس سے کتھ کران اے خری چھ سا اے آن سرکا کا و کیا ونے بہ ژے ونا چھ سود آز چھ بوزان ہول ڈول اے کس چھ ڈول ژٕ مے درک دبا اننے اے گڈا سا گیمز نورکا کس اوتر سخت تیزی اد کھتا چھ پانس اے آن سلکا کا چے تیم چوب دی کھلت گگل ہاں ونا چھ یورش کت ہاں ژما چھ بوزان سود چے چھ یمن کنن پہ مزار کھرا چھ مول بی چھ س تو چھ دشے مل بدر ہی ہی سلکا کا میں نے ہن مے کھار میں نے کتھے کرنا اد کیا مونڈ اچھا آز کیا مول اوتر کو مے مل استاتیش آز گئی وچے اے میں نہ مے کدی ہن مے دشے مل بدر کراو تپ چھ اکے کے تراو نہ کے رات کچھ گمت ہاں صبح چھ نیران شام تان چھ نسا کنے ہے مجا مجلا لو او مالا آکھو کیا کرو آن آسا ہدا یوں تی چھ نتاب اے تلا بے پتھر میں کہتے ہو آستا آو پاسے خوش پن کیا کرو اے خاندرش کتھا کر اچھا ہاں ادا ٹھیک تمنا آمود گھر دے پسند بوستا مگر دبو لڑکے چھ سود سادہ سو کیا گو سود سادہ ہے ساگو تی تو میا چالک پٹھ اس روزان نتا گش آموس کوکر پٹھ ادا مولا ٹھیک ہے باس روزان چالک پٹھ بوستا اوے اوے ا خاندرش کت کری میں اس اصل گو نو بٹوار اتوار چھ خاندر انا ا ادا ادا ٹھیک ہے تیلے گوڈا تن میں اندر چائے دام اس میں الج بچ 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 سے سوچا مو اے با کرنا وچ ا ہکے با نے تے چائے ان ادا ادا سوچ سچ مج والا ہا ادا ہمیشہ پتہ ہے خاندر کروں چاہسا سہلے
وعلیکُم سلام، ہے ژٕ چھُکھا ٹھیٖک پٲٹھۍ؟ اہن حظ آ شُکُر رۄبَس کُن، یہِ چھا یہِ سٲنۍ نۄشکوٗر ٹھیٖک پٲٹھی؟ اہن سا پَکان چھَس۔ وۄنۍ گوٚو ہُہ میٛٲنۍ کَتھ تھٲیزِ یادٕے، یوٗتاہ ہسا مٔشِر گٔژھی ژٕ تَتہِ گژھِ نہٕ گژھُن کَم ہسا کِہیٖنۍ۔ آ اَدٕ سا بیٚہہ اَدٕ سا بیٚہہ۔